اسلام علیکم دوستو یوسی اجک ویڈیو چھ دوستو حیران گشتی یہ ویڈیو وچھت دوستو بین چھ خاندر مگر دوستو بیاگ بین کت پٹن چھ امس پنی ماری رٹا نال موت کرت دوستو کین چھس نیوا وند یل تراونس دوستو زنا پر چھ پت تھاپ کران تہ تراوان چھ یل دوستو حیران گشتی ویڈیو وچھت ات مس گسان کیا چھ دوستو وچھو تہ ویڈیو دوستو پوز چھ ونمت پرانیو یہ بین اچھی بین ہنز داغ للوان آسان سینس منز چلو دوستو وچھو تہ ویڈیو حیران گشتی ویڈیو وچھت ام پت کرو اس مزید کت ہتا میانہ کشمیر کے بایا یت تھد مے پیغام تلائے مس بینس خدمت کران تلائے مس بین متھاو کن چیز پارگی کہین ہاں میانہ کشمیر کے بایا چھ بتس پیٹھن چوٹ یہ بین یسی آز پنہ گھر پگہ اسی بیک سن گھر دوستو پنن بینن کرو قدر بیہ کرو ویڈیو زیادہ کھت زیادہ شیئر دوستو یہ ویڈیو صرف آسان انفارمیشن دوستو ویڈیو وچھنے خاطر یوت آسان کہین دوستو ات من چھس بہ تھوڑا سا میسج تھاون دوستو کینسا پوائنٹ گھن سمجھن تو باقی دوستو دیو اجازت نیکسٹ ویڈیوس تان کشمیر الرٹ اپڈیٹ یتھ چینل پہ ہر کانہہ اپڈیٹ تہ کشمیرس دیوان چھو دیو اجازت اللہ حافظ